کس چھ یمن سیت کس چھ آسی آج چھ آئی بی سانین بچن پونسہ دیوان موبائل چھ دت مت موبائل موبائل چھ دت مت یمن ون خاطر کت کیا چھ گژھان کس یمن سیت کس آس ڈر لگان پز پہ ون ڈر لگان یمن مہ ہو پونسہ دان آج چھ آئی بی سانین بچن پونسہ دان تمو چھ پندہ ساس بچہ تیار کرمت ہر جائے یمن پونسہ وان دان ہر رت تمن بچن چھ پتہ پا کرن تمن تم قتل اکن باقین کرن پتہ چھ تم چھ وکہ سمجھان بس تم چیز پکان پگہ تہ پک موبائل چھ دت مت موبائل موبائل چھ دت مت تمن وننے خاطر کت کیا چھ گژھان ہوش کرزا پنن بچن پر تھو نظر بیٚیہِ تنظیٖم کٔرِو مضبوٗط تنظیٖم کٔرِو مضبوٗط تنظیٖم چھو تیٚلہِ چھُو سورُے کیٚنٛہہ بیٚیہِ مٔنٛگِو تۄہہِ وٕچھِو باغن گوٚو تیوٗت نۄقصان کیٛازِ گوٚو تُہۍ چھُو بَنان کیٛازِ کیٛازِ سٲنۍ گۄناہ سٲنۍ گۄناہ اَسہِ کوٚر نہٕ خۄداے سُنٛد شُکُر تَتھ کُن وٕچھاو أسۍ ہے یہِ حظ چھُ پتھر پیوٚمُت أمِس مےٚ چھُ خۄدایَن برکت کٔرمٕژ أمِس تہِ واتنایہِ ہا لٔٹۍ پٲٹھۍ تَتھ ییٚلہِ گژھان چھِس تِمن چھُ مےٚ نَے چھُنہٕ کِہیٖنۍ مےٚ چھُیی نہٕ پانہٕ وٕچھمُت مےٚ ییٚلہِ نَمتَس منٛز آو طوٗفان تَمہِ برونٛٹھ اوسُس بہٕ وزیٖر اعلیٰ بہٕ اوسُس سوچان سوزان یِمن غریٖبن یِمن کورِ ہُنٛد خانٛدر آسہِ ہا یا کینسر آسہِ ہا یا کانٛہہ بٮ۪مٲرۍ آسہِ ہا سخ تٔمِس اوس نٮ۪بر گژھُن تَمہِ پتہٕ اوسُس بہٕ تٔمِس دِوان پنٕنہِ فنٛڈ منٛزٕ وزیٖر اعلیٰ سُنٛد فنٛڈ آسان چھُ پانٛژھ ساس اوسُس بہٕ دِوان تَمہِ پتہٕ اوسُس بہٕ چِٹھۍ سوزان یِمن أمیٖرن تِم ہسا ہے خۄداے سٕنٛدۍ پَتہٕ أمِس کٔرۍ تو مدد پتہٕ ٲسۍ تِم أمیٖر ونان تٔمِس دَپان ٲسۍ أسۍ اوٚہ اَسہِ چھُنہٕ کاربارا وٕنکیٚس پَکان مگر فاروق صٲبن چھُ تۄہہِ چِٹھۍ سوٗزمُت رَسی گٔے پانٛژھ ہَتھ رۄپیہِ پتہٕ ییٚلہِ نَمتُک طوٗفان آو ہُم آیہِ اپنے مشکلات کو پیش کرتے ہیں ان مشکلات کا ازالہ ڈھونڈتے ہیں اور دوستی کے ماحول میں آگے چلنے کی کوشش کرتے ہیں اب تمہیں کیوں یہ کیا سچ نہیں ہے ہمارے بچے بکے ہوئے ہیں ہمارے بڑے بڑے لیڈر بکے ہوئے ہیں چھوٹے بچوں کی بات کیا کریں وہ کیا ہے جو آج بگل بجا رہے ہیں دوسری جماعتوں کو وہ کیا تھے کل تک تو وہ پاکستان کے ساتھ تھے کل تو وہ پاکستان کا جوڑا ڈھونڈورا پیٹتے تھے تھے نہیں تو آئی بی کو آج وہ اوپر ہندوستانی کیسے بنتا کیسے بنتا مجھے بتائیے جو کل تک ان کے اثر میں تھے آج وہ بنے کیسے صرف نیشنل کانفرنس کو کمزور کرنے کا مقصد یہی ہے